اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس 8، سبجیکٹ کشمیری، ڈیٹ چھُ 31/7/2020، ٹاپک چھُ کینٛہہ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارٕژ، یَتھ منٛز لاسٹ اَسہِ وٕنیُک تام پوٚر، اَسہِ مۄکلو پٔرِتھ، تہٕ لہذا وٕنکیٚنَس چھِ اَتھ منٛز اَسہِ لاسٹ وٕنکیٚنَس پَرٕنۍ جامع مسجد سرینگر، یَتھ بٔڑ مشیٖد چھِ وَنان۔ تہٕ بوٗزِو تُہۍ کیٛاہ چھُ اَتھ منٛز، پوٗرٕ تھٲیِو ذہن، خیال تھٲیِو۔ سرینگرٕچ جامع مسجد چھِ وَنان بٔڑ مسجد کٲشِر پٲٹھۍ۔ بنٲو سلطان سکندرن 1402 عیسویس منٛز۔ وۄنۍ اوس نہٕ اَتھ 100 ؤری تہِ گوٚمُت، ییٚلہِ یہِ 1479 عیسویس منٛز نار لٔگِتھ شہیٖد گٔے۔ سلطان محمود شاہ سٕنٛدۍ فاؤنڈر، ییٚمِس ابراہیم مٲگرے ناو اوس، کٔر یہِ مسجد نَیہِ سر تعمیٖر۔ مغل بادشاہ جہانگیر سٕنٛدِ وقتہٕ گٔے مسجد بیٚیہِ اَکہِ لٹہِ نار لگنہٕ سۭتۍ شہیٖد۔ پتہٕ آیہِ 17 ؤرین منٛز دوبارٕ تعمیٖر کرنہٕ۔ امہِ مسجد وُچھ توٲریٖخی واریاہ سوٚن تہٕ وۄگُن۔ ترٛیٚیِمہِ پھِرِ گٔیہِ اورنگزیب سٕنٛدِس زمانس منٛز 1674 عیسویس منٛز بیٚیہِ نار سۭتۍ شہیٖد تہٕ نَیہِ سر تعمیٖر کرنس لٔگِس 3 ؤری۔ ڈوگرا مہاراجن ہُنٛد زمانہٕ پٮ۪ٹھ آز تام کۭژ مرمت کٔرہَس۔ دیوار بندی تہِ آیس کرنہٕ تہٕ بُرزٕ پش بدلٲوِتھ آس پش ٹیٖن دِنہٕ۔ جامع مسجد چھِ مقٲمی مُسلمانن ہُنٛد فن تعمیٖرٕچ بہتریٖن مثال سرینگر۔ مسجد چھِ شمٲلی جنوب اند 80 فُٹ زیچھر تہٕ مشرق مغرب اند چھُس 381 فُٹ کھجر، یتھ منٛز باغ 245 فُٹ زیوٗٹھ، 234 فُٹ کھوٚل صحن شٲمِل چھُ۔ امہِ حسابہٕ چھےٚ یہِ کٔشیٖرِ ہٕنٛز گۄڈٕنِچ کلاے چالہٕ مسجد۔ اتھ منٛز چھِ اکہِ وقتہٕ 33,333 نفر نماز ہٮ۪کان پٔرِتھ۔ فرش چھُس محراب سیٖر وتھرٲوِتھ۔ مسجد ہُنٛد پش چھُ 368 تھمبن پٮ۪ٹھ رٹنہٕ آمُت۔ تھمب چھِ 25 پٮ۪ٹھٕ 50 فُٹ تام تھٔدۍ تہٕ پرٛٮ۪تھ کُنہِ تھمبس چھِ لپیٹ 7 فُٹہٕ۔ پرٛٮ۪تھ اکھ دیودٲرۍ تھمب چھُ کُنہِ ژاکِس پٮ۪ٹھ رٹنہٕ آمُت، کنہِ ژٔکِس پٮ۪ٹھ رٹنہٕ آمُت۔ جامع مسجد چھےٚ شخصی راج نِش آزٲدی پراونٕچ تحریٖک ہُنٛد اکھ اہم مرکز روٗزمٕژ۔ آز مۄکلیٛاے لیسن۔ اللہ تعالیٰ کٔرِو کامیاب۔ بہٕ کرو پتہٕ۔